السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چَنَل سبسکرایب، بیٚیہِ دبٲوۍزیو بیل آیکن، کیٛازِکہِ یہِ چھےٚ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چَنَل۔ أزِچ یۄس یہِ سٹوری چھےٚ، یہِ چھےٚ آسی ہٕنٛز، یہِ چھےٚ بارہمولہ بسان۔ أمۍ کوٚر مےٚ اِنسٹاہَس پٮ۪ٹھ فون۔ یہِ ٲس واریاہ وَدان، دوٚپُن، "مےٚ چھِ اَکھ بٔڑ بارٕ غلطی گٔمٕژ۔" چلو تہٕ بوزو أمۍ سٕنٛز سٹوری۔ السلام علیکم۔ أمۍ ووٚن مےٚ وَدان وَدان، دوٚپُن، "تنہا بھائی، مےٚ اوس نہٕ مول تہٕ موج کِہیٖنۍ۔" دوٚپُن، "مےٚ کوٚر پِترَن خانٛدر۔" دوٚپُن، "گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن دۄہَن اوس نہٕ کِہیٖنۍ، سُہ اوس مےٚ خانٛدار اَصٕل باسان۔" دوٚپُن، زٕ ترٛےٚ دۄہ گٔے، یہِ اوس مےٚ دۄہَے شامَس لایان۔ یہِ اوس مےٚ وَنان، "ژےٚ چھُے نہٕ مول موج کِہیٖنۍ، تِمو کیٛاہ اوٚنُے ژےٚ؟ گژھ تِمنٕے نِش، تِمَن ہےٚ گۄڈٕنٮ۪تھ کینٛہہ میٛانہِ خٲطرٕ۔" دوٚپُن، "تنہا بھائی، یہِ اوس نَشہٕ کٔرِتھ یِوان۔ اَمہِ پَتہٕ اوس مےٚ دۄہَے لایان۔ دوٚپُن، یہِ اوس مےٚ ہر وِزِ تانہٕ دِوان۔" دوٚپُن، "تنہا بھائی، یہِ اوس مےٚ کَتہِ پٮ۪ٹھ غلطی کھالان۔" دوٚپُن، یِتھَے کٔنۍ گوٚو پانٛژھ رٮ۪تھ، ییٚلہِ مےٚ زیادٕ جیرٕ آو۔ دوٚپُن، "تنہا بھائی، بہٕ ژٔجِس اَتہِ، بہٕ گٔیَس واپَس پِترَس نِش۔ مگر اَتہِ تہِ لٔج مےٚ وۄنۍ بے قدری گژھنہِ۔" دوٚپُن، "تنہا بھائی، یِتھَے کٔنۍ گٔے پانٛژھ ؤری۔" دوٚپُن، "بہٕ ٲسٕس أمِس دۄہَے پیٛاران دروازَس نِش۔ واے خۄدایہِ، یہِ یی نا کُنہِ پٲٹھۍ؟" دوٚپُن، مگر یہِ اوس نہٕ کُنے یِوان۔ دوٚپُن، تَوَے بہٕ ٲسٕس دۄہَس تہٕ راتَس آسان وَدان۔ اَتہِ تہِ ٲسۍ مےٚ وَنان، یی ژےٚ توٚگُے نہٕ خانٛدارَس پَنُن اَتھسٕے کٮ۪تھ رَٹُن۔ دوٚپُن، تنہا بھائی، وۄنۍ ٲسٕس بہٕ وَنان، بہٕ کَرٕ خودکشی۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ ٲسٕس بہٕ دۄہَے آسان دروازَس نِش بِہِتھ أمِس پیٛاران۔ مگر پٔتمیو پانٛژو دۄہو پٮ۪ٹھ اوس اَپٲرۍ دۄہَے اَکھ لٔڑکہٕ یِوان۔ یہِ اوس مےٚ وٕچھان۔ دوٚپُن، یہِ اوس مےٚ دۄہَے اَتھٕ سۭتۍ ہاوان یوٗرۍ یہِ۔ دوٚپُن، مگر مےٚ ٲس نہٕ ہِمت گژھان کِہیٖنۍ أمِس برٛونٛٹھ کُن گژھنَس۔ دوٚپُن، اَکہِ دۄہ گٔے کٲم، اَکہِ دۄہ لگوو أمۍ لٔڑکَن مےٚ نمبر۔ دوٚپُن، تنہا بھائی، مےٚ ٲس پَے یہِ چھِ گۄناہ، مگر مےٚ ٲس وٲنِج پھٹنَس آمٕژ۔ بہٕ وَنہٕ ہا کٲنٛسہِ دِلٕکۍ راز، مےٚ اوس ہر کانٛہہ غلطی کھالان۔ دوٚپُن، مےٚ کٔر أمِس لٔڑکَس سۭتۍ کَتھ، أمِس ووٚن مےٚ سورُے۔ أمۍ لٔڑکَن ووٚن مےٚ، بہٕ چھُس یتیٖم۔ تنہا بھائی، مےٚ کٔر أمِس سۭتۍ دۄن ؤرِیَن کَتھ۔ أمۍ ووٚن، دوٚپُن، بہٕ چھُس نہٕ کارٕبار کَران کِہیٖنۍ۔ دوٚپُن، تنہا بھائی، مےٚ اوس پوٚرمُت، گرٛیجویشَن کٔرمٕژ۔ دوٚپُن، مےٚ آیہِ نوکری دِلہِ۔ مےٚ دوٚپ، بہٕ گژھٕ، بہٕ کَرٕ کٲم وٲم کینٛہہ، بہٕ ہٮ۪مہٕ پَنُن مکان، بیٚیہِ کَرٕ بہٕ أمِس لٔڑکَس سۭتۍ خانٛدر۔ یہِ لٔڑکہٕ اوس مےٚ تیوٗتاہ اَصٕل باسان۔ دَپان، یہِ اوس قسم تہٕ قرآن کَران، بَس بہٕ چھُس چونُے، بَس بہٕ چھُس چونُے۔ دوٚپُن، تنہا بھائی، مےٚ دوٚپ، أمِس تہِ بَناوٕ بہٕ کارٕبار کینٛہہ، کیٛازِکہِ یہِ اوس مےٚ تنہا بھائی باسان زِندگی پَنٕنۍ۔ دوٚپُن، أتھۍ دورانَس منٛز اوس مےٚ ترٛیٚیہِ دۄہہِ وۄنۍ دِلہِ نیرُن۔ مےٚ آو خانٛدار واپَس، أمۍ مٔنٛج مےٚ معٲفی۔ مےٚ کوٚر أمِس لٔڑکَس فون، دوٚپمَس، "جِگر، یہِ حظ چھُ آمُت واپَس۔" دوٚپُن، "بہٕ مَرَے اگر مےٚ ترٛاوَکھ۔" دوٚپُن، "تنہا بھائی، مےٚ کوٚر خانٛدارَس سۭتۍ خُلع۔" دوٚپُن، وۄنۍ روٚٹ مےٚ أمِس یورَے ہیٚتھ۔ دوٚپُن، مےٚ کھٲج أمِس یِم نہٕ غلطی میٲنۍ خاندارن کَرِمَژ تہِ آسہٕ کِہیٖنۍ، تِمَے غلطی کھاجہِ مےٚ أمِس، أمِس لٔڑکہٕ سٕنٛدِ موٗجوٗب۔ دوٚپُن، مےٚ اوس باسان، یہِ ترٛایہِ نہٕ مےٚ زٕہٕنۍ۔ دوٚپُن، گوٚو وۄنۍ مےٚ کھُلا وُلا۔ دوٚپُن، بہٕ گٔیَس دِلہِ۔ دوٚپُن، بہٕ چھَس أمِس رٮ۪تہٕ پَتہٕ رٮ۪تہٕ پونٛسہٕ سوزان۔ بہٕ چھَس أمِس وَنان، ژٕ کَر کٲم وٲم، ژٕ ہےٚ کُنہِ جایہِ مکان، بہٕ تہِ یِمہٕ واپَس۔ دوٚپُن، تنہا بھاے، أمۍ کوٚر نہٕ مےٚ 2 رٮ۪تَن فونٕے۔ دوٚپُن، بہٕ آیَس واپَس۔ دوٚپُن، تنہا بھاے، اَتہِ اوس أمۍ خانٛدر کوٚرمُت۔ دوٚپُن، پھُٹمُت دِل پھُٹ بیٚیہِ اَکہِ لَٹہِ۔ دوٚپُن، تنہا بھاے، تَنہٕ پٮ۪ٹھ چھُ مےٚ دُنیاہَس پٮ۪ٹھ بھروسَے ووٚتھمُت۔ کٕہٕنۍ چھُنہٕ وفادار آسان۔ السلام علیکم۔